ماشاء اللہ پٔرفیکٹ میتھِ ماز بَنیو اَسہِ. یہِ چھُ اَسہِ دوٚیِم فُکرِیت اَکہِ سۭتۍ نیُک نیُک تَہنٛزِ گرمی سۭتی گژھِ یہِ ترٛوش. اَسلام علیکُم. آز بَناوو أسۍ میتھِ ماز. میتھِ ماز چھِ سارنٕے خۄش کران تہٕ یہِ چھُ وازوانٕچ اکھ خاص سٹارٹر ڈِش آسان. أسۍ کرو کوٗشِش کہِ أسۍ بَناوو تیُتھُے میتھِ ماز یُتھ واز چھُ بَنان. پٔکِو کرو شروٗع أسۍ أزِچ ریسِپی یَتھ زَن ناو چھُ میتھِ ماز. میتھِ ماز بَناونہٕ باپَتھ چھُ مےٚ یہِ 1.5 کِلوٗ سفید موچہِ نِمُت, تِکیازِ وازٕ چھِ کران یِہوے سفید موچہِ یہِ میتھِ ماز بَناونَس منٛز اِستعمال. یہِ چھُ پُچ صاف کوٚرمُت تہٕ أسۍ کرہون یہِ بیٚیہِ تٔرنہِ آبہٕ سۭتۍ اَصٕل پٲٹھۍ صاف, کیازِ اَتھ منٛز یُس یہِ گنٛدگی چھِ آسان یہِ نیرِ اَصٕل پٲٹھۍ نٮ۪بر. گیسَس پٮ۪ٹھ تھوٚو مےٚ یہِ تٲو, تایہِ منٛز ترٛوو مےٚ آب تہٕ بہٕ زالہٕ گیس تہٕ أتھۍ آبَس منٛز ترٛاوَکھ بہٕ یِم سفید موچہِ تہٕ دِمہٕ بہٕ یَتھ وۄنۍ فٕکر. تہٕ یَتھ کَڑٕ بہٕ اَکھ زٕ فٕکر تِکیازِ یُس یَتھ منٛز یہِ ایٚکٕسٹرٛا مَل چھُ سُہ نیرِ. تہٕ فِلحال دِمو أسۍ یہِ گۄڈنیُک فٕکر. أسۍ گۄڈنِکِس فٕکرَس منٛز ترٛاو بہٕ یَتھ نُنہٕ چَمچہِ اَکھ تہٕ پٮ۪ٹھٕ تھاوٕ بہٕ یَتھ ڈَکھَن تہٕ اَنو أسۍ یَتھ فٕکر. یہِ لوٚگ اَسہِ یَتھ گۄڈنیُک فٕکر تہٕ وۄنۍ پھیانو أسۍ یہِ آب یَتھ. فٕکر دِتھ یَتھ چھانہِ منٛز ترٛٲیِتھ دِمو چھَلہون أسۍ یہِ بیٚیہِ ییٚمہِ تٔرنہِ آبہٕ سۭتۍ. وۄنۍ دِمو أسۍ یَتھ دوٚیِم فٕکر, یَتھ منٛز ترٛاو بہٕ بیٚیہِ نُنہٕ اوٚڑ چَمچہٕ, بیٚیہِ ترٛاو بہٕ یَتھ دٔگِتھ رۄہنہٕ پیوٗنٛت اوٚڑ, بیٚیہِ ترٛاو بہٕ یَتھ لیٚدرِ اوٚڑ چَمچہٕ. رَلاوو أسۍ یہِ یِتھ کٔنۍ تہٕ دِمو أسۍ اَتھ بیٚیہِ فٕکر. چھُ اَسہِ دوٚیِم فٕکر یَتھ, تہٕ یہِ چھُ اَسہِ دوٚیِم فٕکر یَتھ. گیس کَرو أسۍ بنٛد, بیٚیہِ کَرو أسۍ یَتھ یہِ آب ڈرٛین تہٕ بیٚیہِ چھَلو أسۍ یِم تٔرنہِ آبہٕ سۭتۍ. وۄنۍ چھِ یہِ پٔرفیٚکٹلی ڈَن. وۄنۍ زول مےٚ گیس, گیسَس پٮ۪ٹھ نیوٗ مےٚ یہِ 2 لیٖٹرُن پرٛیشَر کُکَر, اَتھ منٛز ترٛوو مےٚ آب, یَتھ منٛز ترٛایہِ مےٚ یِم موچہِ, اَمہِ پَتہٕ ترٛاو بہٕ یَتھ رُہُن تہٕ أدرَک یہِ اَکھ چَمچہٕ, یَتھ ترٛاو بہٕ یِم لۄکچہِ لۄکچہِ بٕڑٕ عٲل زٕ, بیٚیہِ ترٛاوَس بہٕ یِم دالچیٖن پیٖس 2-3 تہٕ بیٚیہِ ترٛاوَس بہٕ یِم 5-6 سَبٕز عٲلہٕ. یَتھ تھاوو وۄنۍ پٮ۪ٹھٕ ڈَکھَن تہٕ دِمو أسۍ یَتھ پاتھ یِتھ یِم موچہِ یِم زَن چھِ یِم سٮ۪نَن. دِمو أسۍ 4 سیٖٹی تہٕ 4 سیٖٹی پَتہٕ کَرو أسۍ گیس بنٛد. تہٕ وۄنۍ کھولہون أسۍ یہِ تہٕ یِم پرٛیشرٕ منٛز کَڑہوکھ تہٕ یِم ترٛاوہوکھ أسۍ یَتھ چھانہِ منٛز. تہٕ چھانہِ منٛز کٔڑِتھ یُس یہِ پرٛیشرَس منٛز رَس چھُ یہِ تھاوو أسۍ موٗجوٗدٕے, کیٛازِ یہِ ترٛاوو أسۍ یَتھ پَتہٕ تَیار کٔرِتھ. تہٕ وۄنۍ چھِ مےٚ یہِ تَختہٕ, تَختَس پٮ۪ٹھ ترٛاو بہٕ یِم موچہِ تہٕ یِمَن کَرو أسۍ ییٚمِس راش ٹاکہِ سۭتۍ نیُک نیُک. چھِ اَسہِ نیُک نیُک کَرُن یِتھ کٔنۍ آرام سان. تہٕ یہِ تَیار گژھنہٕ پَتہٕ کَڑہون أسۍ یہِ پلیٹَس منٛز. تہٕ یَپٲرۍ ترٛوو أسۍ بیٚیہِ تہٕ اَتھ تہِ کَرو أسۍ یِتھَے کٔنۍ نیُک نیُک پیٖس. یِتھَے کٔنۍ چھِ اَسہِ یہِ ہن تہِ تَیار تہٕ یہِ ترٛاوو أسۍ یَتھ پلیٹَس منٛز. گوٚو اَسہِ فُل پَلیٹ بٔنِتھ. وۄنۍ تھوٚو مےٚ گیسَس پٮ۪ٹھ تٲو تہٕ اَتھ منٛز ترٛاو بہٕ تیٖل. تیٖل ترٛاو بہٕ 4 چَمچہٕ. تیٖل گَرم گژھنہٕ پَتہٕ چھُ مےٚ یہِ گَنٛڈٕ اوٚڑ نیُک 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 اَتھ کوٚرمُت تہٕ یہِ ترٛاو بہٕ ییٚتھۍ منٛز. اَمہِ پَتہٕ کَرہون أسۍ یہِ گَنٛڈٕ لایٹ فرٛاے گٔژھِتھ کَرٕ بہٕ یَتھ یہِ رُہُن تہٕ أدرَک پیسٹ 1 چَمچہٕ, کیٛازِ مےٚ چھُ آلرٔڈی ترٛوومُت رَسَس منٛز. پَتہٕ ترٛایہِ اَتھ منٛز یہِ زیُر 1 چَمچہٕ تہٕ یہِ تھوڑا سا لایٹ فرٛاے کٔرِتھ کیٛاہ کَرو أسۍ, یُس یہِ اَسہِ پرٛیشرَس منٛز یہِ رَس اوس یہِ ترٛاو بہٕ وۄنۍ ییٚتھۍ منٛز. اَتھ منٛز یُس ایٚکٕسٹرٛا مَسالہٕ اوس سُہ تہِ گٔے ییٚتھۍ منٛز ایڈ تہٕ اَنو أسۍ وۄنۍ یَتھ گرٛٮ۪کھ. تہٕ یَتھ گرٛٮ۪کھ یِتھ کَرہوکھ أسۍ یِم موچہِ یِم زَن تَیار آسہِ کَرمَژ یِم کَرہوکھ أسۍ یَتھ ایڈ. یَتھ ترٛاوو أسۍ یہِ دانہِ وَل پاوڈَر 1 چَمچہٕ, بیٚیہِ ترٛاوہوس یہِ لیٚدرِ 1 چَمچہٕ, بیٚیہِ ترٛاوہوس یہِ مَرژٕوانٛگَن پاوڈَر 1 چَمچہٕ, یہِ چھِ اَسہِ گَرکُلی مَرژٕوانٛگَن, بیٚیہِ ترٛاوہوس یہِ بٲدیان 1 چَمچہٕ, بیٚیہِ چھِ مےٚ یہِ مَولہِ پاوڈَر تہٕ یہِ تہِ کَرٕ بہٕ اَتھ منٛز اِستعمال. یَتھ کَپَس منٛز نیوٗ مےٚ 1 چَمچہٕ مَولہِ پاوڈَر, یَتھ ترٛاو بہٕ آبہٕ قطرٕ. آبہٕ قطرٕ ترٛٲیِتھ دِمہٕ بہٕ یَتھ یِتھ پٲٹھۍ کھَلَن تہٕ یَتھ بَناو بہٕ لِکوِڈ
ریڈ کلر بنہِ اتھ کلر چھُنہٕ صحت خٲطرٕ ٹھیٖک آسان کینٛہہ امہِ بدلہٕ ترٛٲو مےٚ یتھ یہِ ماولہِ آب یپٲرۍ نی مےٚ کسوٗر میٖتھ تایہِ منٛز بس یُتھُے تٲو گرم ہیٚچھ گژھُن تہٕ بہٕ کرٕ گیس بنٛد تہٕ تایہِ ہِنٛز گرمی سۭتی گژھِ یہِ ترٛوش یہِ میٖتھ چھَن روسٹ کرٕنۍ اسہِ کینٛہہ یا زالٕنۍ کینٛہہ کیازِ یہِ گژھِ پتہٕ ٹٔٹھ زیادٕ امہِ پتہٕ أنۍ مےٚ یہِ کسوٗر میٖتھ تہٕ یہِ ترٛاو بہٕ یِتھ کٔنٮ۪تھ یہِ پاوڈر بنٲیِتھ أسۍ وۄنۍ ترٛاوو أسۍ یتھ گیو چمچہٕ زٕ تہٕ کرہون یہِ اصل پٲٹھۍ أسۍ مِکس فاینلی ترٛاو بہٕ یتھ نوٗن چمچہٕ اکھ امہِ پتہٕ رلاوو أسۍ یہِ سورُے گیس تھاوو أسۍ لوٚت یتھ تھاوو أسۍ پٮ۪ٹھٕ ڈکھنہٕ تہٕ دِمو أسۍ یتھ اصل پٲٹھۍ پاکھ وۄنۍ کرو أسۍ چیک او ماشاء اللہ وٕچھو کیُتھ میتھِ ماز چھُ اسہِ تیار گوٚمُت أسۍ دِمو یَتھ بیٚیہِ کھلن کھلن رس تہِ چھُ شرٛپیومُت تہٕ کلر تہِ چھُ واریاہ اصل آمُت یتھ وٕچھِو وۄزٕ کلر تہٕ امہِ پتہٕ کیاہ کرو أسۍ امہِ پتہٕ کرو أسۍ یہِ سٔو مےٚ چھُ نیوٗمُت یہِ کاوٕلۍ تہٕ أتھۍ منٛز پھِرہون أسۍ یہِ گرما گرم ماشاء اللہ وٕچھِو برابر چھُ یہِ وازٕ میتھِ ماز گوٚمُت تہٕ مُشُک تہِ چھُ واریاہ زبردست وٕچھِو أسۍ ہٮ۪کو یہِ بَتَس سۭتۍ تہِ کھٮ۪تھ ژۄچہِ سۭتۍ تہِ کھٮ۪تھ أسۍ کرو تھوڑا سا ٹیسٹ یہِ ژۄچہِ سۭتۍ وٕچھِو کیُتھ زبردست میتھِ ماز چھُ اَسہِ تیار گوٚمُت تُہۍ تہِ بنٲیِو بیٚیہِ کٔرِو سٲنۍ چَنَل تہِ سَبسکرایب فالو بَٹَن تہِ ٲسۍزیو دَباوان بیٚیہِ ٲسۍزیو سۭتۍ سۭتۍ شِیَر تہِ کَران بیٚیہِ مِلو بیٚیہِ کینٛژھن ریسِپِیَن سۭتۍ تیُتھ کال تھٲیزیو پَنُن خیال بِہِو رۄبَس حوالہٕ السلام علیکُم